پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ۔ اللہ تعالیٰ تھٲینو صحیح سلامت اور زُو تہٕ دوٗر پٲٹھۍ۔ آز چھُ مےٚ تُہنٛدِ باپتھ بیٛاکھ اکھ کٲشِر دٔلیٖل أنمٕژ۔ تتھ دٔلیٖلہِ چھُ ناو تِلہٕ کرٛاے۔ دپان ونن وول وۄستاد، أکِس شہرس منٛز اوس اکھ بادشاہ اکھ روزان، ناو اوسُس کیا کُباد۔ دپان، تسٕنٛدیو وزیرو منٛز ٲسۍ زٕ وزیر پانہٕ ؤنۍ سخ دوس۔ دۄشوے یار ٲسۍ اکھ أکِس پٮ۪ٹھ جان فدٲیی کرنس منٛز ناماوار۔ اکھ أکۍ سٕنٛدِس سۄکھس دۄکھس منٛز ٲسۍ پانہٕ ؤنۍ اکار بکار یِوان۔ یِمو وزیرو منٛز اوس أکۍ سُنٛد ناو بخت یار تہٕ دوٚیمہِ سُنٛد ناو بخت جمال۔ دۄہ اکہِ کتھ کران کران ووت بخت جمال بخت یارس کُن زِ ژٕ پیٚکھ بٮ۪مار تہٕ دۄہن 40 مرن پیٚیہِ بسترس منٛز روزُن۔ بخت یارس آیہِ یہِ بوٗزِتھ ژکھ تہٕ ووٚنُن بخت جمالس، "ژٕ ہبا چھُکھ فِشل کٹھ، ژےٚ کیٛاہ یِنَے میانہِ بٮ۪مارِ سۭتۍ بانہٕ برنہٕ؟" سُہ ووٚتھُس دُبارٕ، "مےٚ ہا آو یی بوزنہٕ، اتھ اندر کیٛاہ چھِ بانہٕ برنہٕ یِنٕچ کتھ؟" بخت یارن دوٚپُس، "ادٕ سا تہٕ کوٹھس ما چھِ اتھ بٮ۪مارِ منٛز مرنُک کانٛہہ خطرٕ؟" بخت جمال ووٚتھُس درجواب، "مرکھ نہٕ کینٛہہ، اما تکلیف تُلکھ سٮ۪ٹھاہ۔" یہِ وننہٕ پتہٕ کینٛژھِ دۄہٕے گوٚو بخت یار ہنگہٕ منگہٕ بٮ۪مار تہٕ برابر پیوٚو 40 دۄہن وُرنہِ تہٕ وتھرٕنہِ۔ صحت یاب سپدِتھ ییٚلہِ سُہ غذاہس ژاو، حکیٖمو ووٚنُس، "وۄنۍ گژھِ پرٛٮ۪تھ دۄہ شام وقتس چکر کرنہِ نیرُن، یُتھ زنگن ہوش ہیوٗ یی۔" امہِ پتہٕ لوٚگ بخت یار اتھس اندر لوٗر ہٮ۪تھ گرِ نِش میٖل 1.5 میٖل دوٗر چکرس نیرنہٕ تہٕ اکہِ دۄہ گوٚو زیادَے پہم دوٗر۔ وقت اوس شام تہٕ وُچھُن آسمانہٕ ڈول پوش ہیوٗ وسان تہٕ بیوٗٹھ بخت یارس برونٛہہ کنہِ۔ یہِ وُچھِتھ آو تس وحشت تہٕ اتھ اندر کیٛاہ چھُ سُہ کران کٲم، سُہ چھُ وُچھنہٕ ورٲے درٛاو سُہ گرٕ کُن واپس۔ اما کینٛہہ قدم کڑنہٕ پتہٕ ووٚتھُس خیال زِ وُچھو اتھ اندر کیٛاہ چھُ۔ دِل کٔرِتھ ووت ٲخٕر اتھ ڈول پوشس نِش تہٕ لورِ سۭتۍ تُلُن اتھ پردٕ اکہِ پاسہِ تھوٚد۔ اتہِ وُچھُن اتھ اندر مۄہرے مۄہر، یِمن پرٛو آسہٕ وۄتھان۔ یِم مۄہرٕ وُچھِتھ کٔڑنس دِلن وۄٹھ زِ یِم واتناوہا گرٕ، مگر اتھ سُم کتہِ ٲسٕس بٮ۪مارِ سۭتۍ ہٮ۪کتھ۔ سونٛچُن، بہٕ کیٛازِ کرٕ نہٕ یارس بخت جمالس سۭتۍ یہِ مۄہر خزانہٕ نِنہٕ باپتھ صلاح مشورٕ؟ یِتھٕ تِتھٕ ووت سُہ بخت جمالس نِش تہٕ بونس یہِ راز۔ سُہ ووٚتھُس، "ہتا یارٕ، سۄ گژھِ نہٕ تتہِ تِژھ کانٛہہ بلایا آسٕنۍ، یۄس اسہِ دۄشوٕنی ختم ژھٕنہِ کٔرِتھ۔ بہتر روزِ امہِ خٲطرٕ کینٛہہ صلاح سامان سۭتۍ تُلُن۔" تہٕ تُج بخت جمالن پانس سۭتۍ اکھ شمشیر۔ دپان، ییٚلہِ تِم دۄشوے یار اتھ خزانس نِش وٲتۍ، بخت جمالس دٔج نیت۔ بٔڑِتھ تہٕ بوٗلِتھ ووٚتھ بخت جمالس کُن زِ ییٖتِس کالس وۄتھِ نہٕ یہِ خزانہٕ ییٚتٮ۪تھ کینٛہہ، ییٖتِس کالس نہٕ اتھ رتھٕ چھپہِ یی دِنہٕ۔ بخت یار ووٚتھُس، "تہِ کیٛاہ گوٚو رتہٕ چھپہِ؟" بخت جمال ووٚتھُس، "انسان سٕنٛز قۄربٲنی۔" "ہتا ہے، ژٕ کیٛاہ چھُے ونان؟ ژٕ چھُکھٕ کٲڑۍ چھی ژےٚ ڈٔلۍمٕتۍ؟ سُہ انسٲنۍ قۄربٲنی کتہِ بنہِ؟" بخت یار ووٚتھُس یورٕ، تٔمۍ دِتُس جواب، "کیٛازِ بنہِ نہٕ؟ ژٕ کتھ کیُتھ چھُکھ؟ ادٕ سا تہٕ مےٚ کیٛاہ کوٚرمَے؟ بہٕ پانہٕ بٮ۪مار تہٕ ژٕ دِتم رتہٕ چھپہِ۔ وۄتھ سا، ژھٕن سا بلاے۔" یورٕ چھُس یہِ بخت یار ونان۔ بخت جمالس روٗد پوٗرٕ پٲٹھۍ، دوٚپُن، "نسا، موننس نہٕ کینٛہہ۔" دوٚپنس، "ییٖتِس کالس نہٕ یتھ رتہٕ چھپہِ دِمہٕ، تیٖتِس کالس ہٹہٕ نہٕ بہٕ ییٚتٮ۪تھ کینٛہہ۔ ژےٚ چھی بہرحال مرُن کُنہِ تہِ حالتس منٛز۔" دپان، اتھ صوٗرتس منٛز چھُ یہِ کران کٲم، یہِ چھُ اتھ شمشیرِ پھش پھش دِوان۔ دپان، بخت یارس ییٚلہِ فِکرِ توٚر زِ بخت جمالس کوٚڑ تمہن کلہٕ، یہِ مارِ کوٹھس پٔزۍ پٲٹھۍ، تٔمۍ ووٚن تس زِ ژٕ اوسُکھ مےٚ لۄکچارٕ پٮ۪ٹھُک یار۔ ییٚلہِ وۄنۍ ژےٚ کوٹھس مارکھٕے، مےٚ پتہٕ چھُے میون عیال حوالہٕ۔ یہِ ؤنِتھ مُژرٲوٕن پنُن مژھ بنٛد تہٕ امہِ اندر کوٚڑُن اکھ لال تہٕ جمال بختس دوٚپُن، "مےٚ چھِ آشِنۍ بیٚیہِ زُو۔ یہِ لال تھاو پانس نِش۔ ہرگاہ تس کوٗر زیٚیہِ، سۄ رچھِ زٔنۍ تہٕ بالینغ گٔژھِتھ کٔرزٮ۪س یہِ لال خرچٲوِتھ خاندر۔ اگر نیٚچوٗ زیٚیَس، تیٚلہِ کٔرزِ کٲم، تس گٔنٛڈزِ یہِ مژھِ تہٕ ناو تھٲوزٮ۪س بخت نصر۔" امہِ پتہٕ کٔڑ بخت جمالن شمشیر تہٕ اکی دبہٕ ژوٚٹُن پننِس یارس کلہٕ۔ پنُن یہِ جُرم ژوٗرِ تھاونہٕ خٲطرٕ کٲجِن اتھ جایہِ سٮ۪کھ اورٕ یورٕ تہٕ وُڈرووُن بخت یار۔ اما امہِ وقتہٕ دیُت ہاتفین زٔمیٖنس کُن صدا زِ لاش تھٲوزٮ۪ن فلٲنۍ وقتس تام سرِ ثوبوٗت تہٕ پننِس اصلی ہیئتس منٛز۔ بخت جمال لوٚگ امہِ پتہٕ یہِ مۄہر خزانہٕ تُلنہِ، مگر تتھ اوس ییٖتسٕے کالس سیٖمٹ گوٚمُت۔ لاچار گٔژھِتھ درٛاو یہِ لالچی گرٕ کُن تہٕ سیٚدِ سیوٚدُے ووت یار سٕنٛزِ آشہِ نِش۔ تہٕ ووٚتھُس زِ بخت یارس گوٚو فلٲنۍ جایہِ گٲلہٕ تہٕ وُچھان وُچھان درٛاو زُو۔ اما مرنہٕ برونٛٹھ دیُتُن مےٚ یہِ مَسہٕ بند تہٕ دوٚپُن، مےٚ چھےٚ آشینۍ اوزوٗر بند۔ تس اگر کوٗر زیوِ، لال خرچٲوِتھ گژھِ تس بالینگ سپدِتھ خاندر یُن کرنہٕ۔ وۄنۍ اگر نیٚچوٗ زیٚیَس، تس گژھِ تیٚلہِ یہِ مَس گنٛڈُن تہٕ ناو گژھٮ۪س بخت نصر کرُن۔ یہِ بوٗزِتھ دیُت تسٕنٛزِ آشنہِ پلون ترٛتھ تہٕ لٔج پان جان مارنہِ۔ یار سٕنٛزِ آشنہِ تسلا دِنہٕ پتہٕ روٗد برابر 4 دۄہن اتہِ تہٕ امہِ پتہٕ تُلُن کینٛہہ نوکر چاکر تہٕ درٛاو رٲژ سٕنٛزِ انہِ گٹہِ منٛز مۄہرٕ خزانہٕ اننہٕ باپتھ۔ مگر سُہ خزانہٕ کتہِ وتھِ ہا؟ تتھ اوس شِستٕر گوٚمُت۔ ناکام گٔژھِتھ آو گرٕ واپس تہٕ پننِس کٔرمٕتِس پٮ۪ٹھ لوٚگ سخ افسوس کرنہِ۔ وارٕ وارٕ وٲژ مۄہرٕ خزانٕچ شیٚش بادشاہ سٕنٛدٮ۪ن کنن تام۔ سُہ تہِ گوٚو تتھ جایہِ تہٕ تمہِ کہِ حفاظتٕچہِ خٲطرٕ بیہنووُن تتھ گٲرٕ تہٕ بیٚیہِ گنٛڈنوونس أنٛدۍ أنٛدۍ پۄختہٕ دیوار۔ یِتھ پٲٹھۍ آو یہِ مۄہرٕ خزانہٕ محفوٗظ تھاونہٕ۔ امہِ کِس احاطس اندر ٲس اکھ جویہِ ہنا تہِ نیران، ییٚمہِ کہِ آبہٕ سۭتۍ بادشاہن سبزی وۄپداونُک حُکم دیُت تہٕ امہِ باپتھ آو اتہِ اکھ باغوان تہِ تھاونہٕ۔ ہپٲرۍ لٔج بخت یار سٕنٛزِ آشنہِ غریٖبی ہٕنٛز پھنجن۔ تس بِچارِ پیٚیہِ بادشاہ ٲسِتھ پاسوٲنی تہٕ أتھۍ بے کسی اندر زاس کینٛہہ وقت گُزرنہٕ پتہٕ آفتاب اَڑٕ ہیوٗ نیٚچوٗ تہٕ ناو آس بخت نصر کرنہٕ، یُس زن وصیت مُطٲبِق وننہٕ اوس آمُت۔ دپان، 3-4 ؤری گژھنہٕ پتہٕ آو لۄکُٹ بچہٕ مکتبس منٛز تعلیٖم پرنہٕ خٲطرٕ ترٛاونہٕ۔ اوخوٗنن ییٚلہِ بخت یار سُنٛد نیٚچوٗ وُچھ، تٔمۍ دوٚپ تسٕنٛزِ ماجہِ زِ تۄہہِ دۄشوٕے ماجہِ پۄترٕ بِہِو میٚیہِ سٕنٛدِ گرس منٛز، تِکیازِ تۄہہِ نہ چھُ کینٛہہ بُتھِ تہٕ نہ چھُو کانٛہہ پتہٕ۔ اما وزیٖر سٕنٛزِ آشنہِ آو اتھ اندر کیٛاہ تام رٮ۪گنہٕ بوزنہٕ، مگر اوخوٗن صٲبن دوٚپُس، ژٕ گٔیکھ بیٚنہِ تہٕ بہٕ گوسَے بوے۔ اگر ژٕ بٲیِس نِش بیٚہکھ نہٕ، تیٚلہِ کس نِش بیٚہکھ؟ یہِ بوٗزِتھ کوٚر بخت یار سٕنٛزِ آشنہِ اوخوٗن سٕے نِش روزنُک فٲصلہٕ۔ أمۍ سٕنٛدِس نیٚچوِ سُنٛد ذہن اوس یُتھ زِ اکہِ رٮ۪تُک سبق اوس تس أکسٕے ہفتس اندر مۄکلاوان، تہٕ یِتھٕ پٲٹھۍ کٔر تٔمۍ کینٛژنٕے ؤرین منٛز سٮ۪ٹھاہ تھٔز تعلیٖم حٲصِل۔ دپان، اوخوٗن سپُد أمۍ سُنٛد ذہن وُچھِتھ یقیٖن زِ یہِ کرِ کانٛہہ زندگی منٛز بوٚڑ کمال حٲصِل۔ تعلیٖم حٲصِل کرنہٕ پتہٕ ووٚن اکہِ دۄہ بخت نصرن پننہِ ماجہِ زِ أسۍ کۭتِس کالس بیٚہمو اوخوٗن صٲبس نِش بتہٕ کھیٚنہِ؟ جان گوٚو پنُن گرٕ گژھُن۔ ٲخٕر وٲتۍ یِم ماجہِ پوٚتھٕر اوخوٗنس اجازت ہٮ۪نہٕ پتہٕ پنُن گرٕ۔ مگر کھٮ۪نہٕ چٮ۪نہٕ خٲطرٕ اوسُکھ گرس اندر کانٛہہ تہِ چیٖز موجوٗد تہٕ نہ اوسُکھ کانٛہہ پونٛسہٕ ٹوٗنٛکا۔ یہِ حال وٕچھِتھ ووٚتھ بخت نصر پننہِ ماجہِ زِ مٲلِس نِش ما اوسُم تیُتھ کانٛہہ سرمایہ یُتھ کٕنِتھ دٕنِتھ لسنُک بسنُک سنٛز ہٮ۪کو کٔرِتھ۔ سُہ ؤژھٕس، تس نِش کیٛاہ اوس؟ ہتہٕ ہُتھ صندوٗقس منٛز وُچھ کینٛہہ ما نیری۔ ماجہِ نِش کُنٛز رٔٹِتھ مُژروو صندوٗقس قُلُف تہٕ امہِ منٛز درٛایس اکھ کِتاب تہٕ لوٚگ أتھۍ پھِرۍ پھِرۍ دِنہِ۔ دپان، کِتاب وُچھِتھ کوٚرُن گۄڈٕ یٔڈ بٔرِتھ ودنا تہٕ امہِ پتہٕ ترٛووُن ٹھاہ ٹھاہ کران اسُن۔ مٲج ؤژھٕس زِ گوٚبریا، ووٚدُتھ کیازِ تہٕ اوٚسُتھ کَوٕ مۄکھٕ؟ نیٚچوٗ ووٚتھُس، ووٚدُم اَوٕ مۄکھٕ زِ ییٚمہِ کِتابہِ سۭتۍ ہٮ۪کہٕ پٔتمٮ۪ن 20-25 ؤرین ہٕنٛدۍ حالات زٲنِتھ، تہٕ اوٚسُم اَوٕ مۄکھٕ زِ یِنہٕ والہِ 50-60 ؤرین ہٕنٛدۍ حالات یِنم ییٚمہِ کِتابہِ ہٕنٛدِ مدتہٕ سۭتۍ برونٛٹھٕے بوزنہٕ۔ دپان، کِتاب بنٛد کٔرِتھ درٛاو بازر تہٕ گوٚو أکِس پُجوانس پٮ۪ٹھ۔ تتہِ ووٚنُن أکِس پُجس زِ ماز سیرا اکھ دِتہٕ پگاہ دِمے پونٛسہٕ۔ تٔمۍ کوٚرُس تورٕ ماز دِنہٕ نِش اِنکار تہٕ وۄزُم بنہِ نہٕ کینٛہہ تہِ۔ بخت نصر ووٚتھُس یورٕ، ونتم، اتھ تختس تل کیٛاہ چھُے دبٲوِتھ تھوومُت؟ تس گوٚو یہِ بوٗزِتھ پٔتِم شاہ پتھ کُن تہٕ برٛونٛہِم کُن برٛونٛہہ کُن۔ یہِ بوٗزِتھ لوٚگُس پُج زارٕ پارٕ کرنہِ زِ وۄنۍ رٹھ تہٕ ژٕ ماز سیر، اما میٲنِس سِرس متہٕ کر تہٕ فاش۔ پُج اوس أکِس ہمسایہِ سُنٛد قتل کوٚرمُت تہٕ تسٕنٛز لاش ٲسٕن نِکرٲوِتھ ماز دگنہٕ کِس تختس تل دبٲوِتھ تھٲومٕژ تہٕ امیُک اوس نہٕ اتھ وقتس تام کٲنٛسہِ تہِ پَے۔ پُج ووٚتھ ؤلۍ ؤلۍ تہٕ دِژٕن کٹہٕ ماز رانا اکھ ژٔٹِتھ تہٕ دوٚپنس، أزکہِ پٮ۪ٹھ آسی ژےٚ پرٛٮ۪تھ دۄہ اکھ سیر ماز گرٕ واتان۔ امہِ واقعہ پتہٕ چھِ ماجہِ پٔتھٕر دۄہے یٔڈ بٔرِتھ ماز کھٮ۪وان تہٕ عٲش کران۔ ماز کھے کھے ییٚلہِ دۄنوَے ماجہِ پٔتھٕر عٲجِز آیہِ، دوٚپُکھ، آز کھٮ۪مو ہاکہٕ ہنا۔ اما بخت نصرس اوس نہٕ ہاکھ ہٮ۪نہٕ باپتھ پونٛسہٕ ٹونکا کینٛہہ تہِ۔ خیال ووٚتھس، گژھو نا مۄہرٕ خزانہٕ کِس باغوانس نِش، تتہِ بنہِ ہاکھ ضروٗر۔ یہِ خیال کٔرِتھ درٛاو باغوانس نِش تہٕ تس دوٚپُن، ہاکہٕ سیرا اکھ دِتہٕ، پگاہ دِموے پونٛسہٕ۔ سُہ ووٚتھُس، ژٕ نقد نِتہٕ یا وۄزُم، بہٕ ہٮ۪کہٕ نہٕ کینٛہہ کٔرِتھ۔ ژےٚ چھے پَیی، یہِ چھُ بخت جمال سٕنٛدِس اَتھن منٛز، یُس زَن ؤزیٖر چھُ، ؤزیٖر بخت جمال۔ أمۍ سٕے نِش اَن تہٕ ژٕ لیکھِتھ، پَتہٕ چھُنہٕ پَرواے کینٛہہ، تٔمِس وَن ژٕ میٛانہِ ناوٕ دِ لیکھِتھ زِ أمِس دِ سا ہاکھ۔ دَپان، یہِ بوٗزِتھ ووٚتھُس بخت نصرٕ زِ ہتو باغوانا، ژےٚ چھُے أمۍ سٕے ؤزیٖر سٕنٛزِ کورِ سۭتۍ عشق گوٚمُت تہٕ تس سۭتۍ چھُکھ یژھان نیتھٕر کرُن۔ باغوانس گوٚو یہِ بوٗزِتھ حٲرتھ زِ یہِ کُس چھُ ییٖتِس کمالس وٲتِتھ درویش؟ أمِس کتہِ چھےٚ یہِ پَے؟ تس اوس پٔزۍ کِنۍ ؤزیٖر سٕنٛزِ کورِ سۭتۍ سخ امار، مگر ؤنِتھ اوس نہٕ کٲنٛسہِ ہٮ۪کان۔ دپان، ونہِ ہا تہٕ ونہِ ہا کِتھ پٲٹھۍ؟ کُجا ؤزیٖر سٕنٛز کوٗر تہٕ کُجا اکھ ادنا باغوان۔ فوراً ووٚتھُس، ہے درویش صٲبا، بہٕ حض لگے بلاے، کینٛژھا کر تہٕ ہاوکھ نا پنٕنۍ کانٛہہ کراماتھا۔ بخت نصر ووٚتھُس، یہِ چون خاندر سپدِ میانوٕے اتھو، وۄتھ ان ہاکھ۔ دپان باغوان ژاو دوان تہٕ دوان باغس اندر تہٕ اوٚنُن أمۍ سٕنٛدِ خٲطرٕ ہاکہٕ ترکھا اکھ سۭتۍ۔ دوٚپنس زِ أزکہِ پٮ۪ٹھ حض آسیو تۄہہِ پرٛٮ۪تھ دۄہ گرٕ ہاکھ واتان، اما یتھ کتھِ کر تہٕ وُژھ۔ امہِ پتہٕ چھُ بخت نصرس پرٛٮ۪تھ دۄہ تازٕ بہ تازٕ ہاکھ گرٕ واتان۔ أمِس ییٚمہِ وِزِ کانٛہہ چیٖز تہِ ضروٗرت چھُ پٮ۪وان، یہِ چھُ مٲلۍ سٕنٛز کِتاب مُژراوان تہٕ سُہ چیٖز گرٕ واتان۔ امہِ طریٖقہٕ لوٚگ عام لوٗکن أمۍ سٕنٛز پیشن گویی ہُنٛد پَے۔ أتھۍ دوران وُچھ کیا قُباد بادشاہن اکہِ دۄہ خواب تہٕ یُتھُے بیدار سپُد، تس گوٚو سُہ خوابٕے مٔشِتھ۔ ہزار کوٗشش کرنہٕ باوجوٗد تہِ چھُس نہٕ خواب ژیتس پٮ۪وان۔ بادشاہ أنۍ تام وزیٖر، یِم زن باقٕے أمِس وزیٖر ٲسۍ، تِمن أنۍ بُلٲوِتھ، دوٚپنکھ، چھا کانٛہہ تۄہہِ اندر یُس مےٚ ونہِ زِ مےٚ کیٛاہ خواب چھُ وُچھمُت؟ کانٛہہ اکھاہ تہِ ہیوٚک نہٕ تس خواب ژیتس پٲوِتھ۔ بادشاہ گوٚو امیٖرن وزیٖرن پٮ۪ٹھ تیُتھ غضب ناک، تِژھ کھٔژ تس ژکھ، سارنٕے وزیٖرن ماسِوایہِ بخت جمال کوٚرُن رز تہٕ گز۔ اما بخت جمالس ژایہِ پننہِ جایہِ نٹھ زِ شوٹھس گوٚژھ نہٕ بادشاہ زیرِ تفتیٖش انُن۔ اَوٕ مۄکھٕ گوٚو سُہ باغوانس نِش تہٕ تس ووٚنُن زِ ژٕ ما ہٮ۪ککھ ؤنِتھ زِ بادشاہن سٲنۍ کیٛاہ خواب چھُ وُچھمُت؟ سُہ ووٚتھُس تورٕ درجواب، اگر کٲنٛسہِ أکِس خواب نیرِ، سُہ گوٚو فلٲنۍ درویش۔ بخت جمالن دوٚپُس، تس درویشس کیٛاہ چھُ ناو؟ باغوانن دوٚپنس، تس درویشس چھُ ناو بخت نصر۔ فوراً آو امہِ پتہٕ بخت نصر وزیر بخت جمالس نِش پیش کرنہٕ تہٕ تس آو وننہٕ زِ سُہ ہیٚکیٛاہ بادشاہس ژیتس پٲوِتھ زِ تٔمۍ کیٛاہ خواب چھُ وُچھمُت۔ بخت نصرن دوٚپنس، بہٕ دِمہٕ بادشاہ سلام سٕنٛدِ ناوٕ چِٹھۍ تہٕ تتھ اندر آسہِ سورُے کینٛہہ درٕج، اما چِٹھۍ گژھِ نہٕ مُژراونہٕ یِنۍ۔ امہِ پتہٕ لیٚچھ بخت نصرن بادشاہ سٕنٛدِ ناوٕ چِٹھۍ، یتھ اندر تس اوس وننہٕ آمُت زِ سُہ گژھِ بادشاہ نصرس نِش انسٲنۍ ژمہِ ہُنٛد دُزنگُل گُر ساز کٔرِتھ سوزُن، یس پٮ۪ٹھ بخت نصر سوار سپدِتھ بادشاہ سلام سٕنٛدِس خدمتس منٛز حٲضِر سپدِ تہٕ تس پاوِ خواب ژیتس۔ یہِ کاروٲیی گژھِ عام لوٗکن اندر سپدٕنۍ۔ بخت نصر سٕنٛز چِٹھۍ آیہِ بادشاہس نِش واتناونہٕ، مگر سُہ گوٚو انسٲنۍ ژمہِ ہُنٛد گُر سوزنہٕ باپتھ پریشان۔ سونٛچنہِ لوٚگ زِ یُتھ گُر کتہِ بنہِ؟ اما کِتھ چھُ یہِ مُمکِن؟ دپان بادشاہس نہٕ کانٛہہ حل میوٗل کینٛہہ۔ ٲخٕر اکھ زٕ دۄہ گٔژھِتھ پیوس خیال زِ کیازِ سوزن نہٕ بہٕ یِہوے بخت جمال وزیر ساز کٔرِتھ بخت نصرس؟ یہِ سونٛچنہٕ پتہٕ دیُت بادشاہن بخت جمالس حُکم زِ یہِ کٲم چھِ تٔسۍ انجام دِنۍ۔ بادشاہ سُنٛد یہِ حُکم بوزنہٕ پتہٕ گوٚو وزیر بخت جمال پریشان۔ تٔمۍ کٔرۍ واریاہ حیٖلہٕ بہانہٕ، مگر بادشاہ سُنٛد اوس حُکم، ییٚمہِ کِنۍ تس لاچار گٔژھِتھ شٲہی حُکم انُن پیوٚو۔ دپان، امہِ پتہٕ آو بخت جمالس ساز کرنہٕ تہٕ آو بخت نصرس نِش گُرۍ سٕنٛدِ انمانہٕ سوزنہٕ۔ بخت نصر سپُد سٮ۪ٹھاہ چاوٕ سان بخت جمالس سوار تہٕ لوٚگ تس بادشاہ سٕنٛدِس دربار عامس کُن پکنہِ۔ بخت جمالس اوس امہِ وِزِ اکھ اکھ سیوٗ قیامت کھۄتہٕ سخ بوزنہٕ یِوان تہٕ ہٮ۪وان دِوان ووت بخت نصر دربارِ عامس منٛز۔ دپان، بخت جمال اوس أنٛدری حسرت کہِ نارٕ دزان زِ ییٚمۍ تاون زدن بنووُس بہٕ گُر تہٕ سوار سپزِتھ ہٲونم دۄہلی تارک۔ تس بدلہٕ ہٮ۪نہٕ کہِ نیتہٕ ووٚنُن بادشاہ سلامتس زِ یہِ شِکست لد درویش چھُ ژکہِ اکھ بوٚڑ ٹھگ۔ یہِ کتہِ ہیٚکہِ جہاں پناہ سُنٛد موٚٹھمُت خواب ژیتس پٲوِتھ؟ لہذا گژھِ أمِس شرط یُن تھاونہٕ زِ اگر نہٕ سُہ یہِ پزر ہیٚکہِ ؤنِتھ، سُہ یی تیٚلہِ کرایہِ اندر برنہٕ۔ بخت نصرن کوٚر یہِ شرط قبوٗل تہٕ دوٚپنس بادشاہس زِ یُس حض تۄہہِ مۄہرٕ خزانہٕ فلٲنۍ جایہِ چھُو، اگر سُہ یور واتہِ۔ بادشاہ سلامت کیٛاہ دِ نصر بختس انعام؟ یہِ بوزنہٕ پتہٕ ووٚتھُس بادشاہ زِ اگر سُہ مۄہرٕ خزانہٕ تسٕنٛدِس محل خندس اندر وٲتِتھ ہیٚکہِ، نٮ۪صٕف خزانہٕ یی ژےٚ بخشنہٕ۔ بخت نصرن دوٚپ بادشاہس، گٔژھِو، اننٲوِو خزانہٕ۔ یہِ بوزنہٕ پتہٕ سوٗزۍ بادشاہن پنٕنۍ کارند خزانہٕ اننہٕ باپتھ تہٕ کینٛژھ کالہٕ بعد آو پٔزۍ پٲٹھۍ مۄہرٕ خزانہٕ تس پیش کرنہٕ۔ بادشاہ گوٚو بخت نصر سٕنٛزِ کرامت وٕچھِتھ سٮ۪ٹھٕے شاد تہٕ زونُن زِ بخت نصر ہیٚکہِ پٔزۍ پٲٹھۍ تس خواب ژٮ۪تس پٲوِتھ۔ امہِ پتہٕ ووت بادشاہ کیا قُباد بخت نصرس کُن۔ یہِ گوٚو اوٚتامَتھ رُت، وۄنۍ وَنتہٕ مےٚ کیٛاہ خواب چھُ وٕچھمُت، یُس نہٕ مےٚ ژٮ۪تس پٮ۪وان چھُ؟ یہِ بوزنہٕ پتہٕ ووٚتھُس بخت نصر زِ جہاں پناہن اوس خوابس اندر پنُن اکھ وزیٖر بخت یار وٕچھمُت، یُس تس گراو اوس کران زِ اگر سُہ قتل آو کرنہٕ، بادشاہن کیازِ کوٚر نہٕ تسٕنٛدِ مرنُک تحقیٖقات تہٕ تسٕنٛز رتہٕ بٔرٕژ لاش کیازِ آیہِ نہٕ سیٚکہِ تلہٕ کٔڑِتھ سۄ کفن دفن کرنہٕ؟ بخت نصر سُنٛد یہِ بیان بوزان بوزان سپُد بادشاہس محسوٗس زِ زن تہِ سُہ امہِ وِزِ خواب ہو بہ ہو وٕچھان اوس۔ امہِ پتہٕ ووٚتھُس بادشاہ، ادٕ سا تہٕ اسہِ کتہِ لگہِ پَے زِ سُہ کتہِ آو قتل کرنہٕ تہٕ کتھ جایہِ چھےٚ تسٕنٛز لاش تہٕ تسُنٛد قٲتل کُس چھُ؟ بخت نصر ووٚتھُس، یہِ پرٛژھتو پننِس وزیٖر بخت جمالس، ییٚمۍ تسُنٛد مژھ بنٛد میانہِ ماجہِ اوس یہِ ؤنِتھ حوالہٕ کوٚرمُت زِ چون خاندار گوٚو فلٲنۍ جایہِ رحمت حق تہٕ تٔمۍ کوٚر سُہ مۄہرٕ خزانہٕ کِس باغس اندر پننہِ پانہٕ دفن۔ بخت نصر سُنٛد جواب بوزنہٕ پتہٕ آیہِ کینٛہہ شٲہی کارند مۄہرٕ خزانہٕ کِس باغس اندر سوزنہٕ، ییٚتہِ بخت یار سٕنٛز لاش سیٚکہِ تلہٕ سرِ ثوبوٗت کڑنہٕ آیہِ۔ امہِ دمہٕ آو تحقیٖقات کرنہٕ خٲطرٕ بخت جمالس پرٛژھٕ گٲر کرنہٕ تہٕ تٔمۍ کوٚر اقبالِ جُرم، تہٕ یۄسہٕ تِلہٕ کرٛاے بخت نصر سٕنٛدِ خٲطرٕ بخت جمالن تیار ٲس کرنٲومٕژ، تٔتھۍ منٛز آو سُہ سرِ عام دٲرِتھ دِنہٕ۔ بخت نصرس آو نٮ۪صٕف مۄہرٕ خزانہٕ دِنہٕ علاوٕ وزارتُک منصب تہِ پیش کرنہٕ۔ یِتھ پٲٹھۍ سپٕز یہِ کہانی ختم۔ تِم گٔیہِ تور، أسۍ آیہِ یور۔